بسم اللہ الرحمن الرحیم۔ ٹاٹھو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ گۄڈٕ پَرٕ بہٕ کینٛہہ شعر تۄہہِ برٛونٛہہ کَنہِ۔ کٲشِرٮ۪ن ہُنٛد ترجمان، کٲشِر زبان، کٲشِر زبان، کٲشِریتُک وٲحِد نِشان، کٲشِر زبان، کٲشِر زبان۔ نیٖلہٕ ناگٕچ رازدان، وید کالٕچ پٲرِزان، نارگناڈی یُن ژھٹان، نوٗر شتھی کنٹُن پرنان۔ کٲشِر زبان، کٲشِر زبان، کٲشِر زبان، کٲشِر زبان۔ چوٗنٛکہِ یہِ چھُ کلاس 7th، تہٕ آز پَرو أسۍ نظم اکھ یَتھ منٛز چھِ اکھ نظم کٲشِر زبان۔ کٲشِر زبان کیٛازِ پَرو أسۍ نظم؟ یہِ کیٛازِ کٔر مےٚ چوٗز؟ تِکیٛازِ أسۍ سٲری چھِ کٲشِرۍ، أسۍ چھِ کٲشِر زبان بولان۔ بہٕ کَرٕ عوامَس تہِ گُزٲرِش کہِ پنٛنٮ۪ن بَچَن ہیٚچھنٲیِو کٲشِر پٲٹھۍ کَتھ کَرٕنۍ پنٛنٮ۪ن گَرَن منٛز، پنٛنٮ۪ن بَچَن سۭتۍ ٲسِو پنٛنٮ۪ن گَرَن منٛز کٲشِر پٲٹھی کَتھ کَران۔ تہٕ یہِ چھِ اَکھ نظم، نظم چھِ وَنان، یہِ چھِ اَکھ شعرٕ ذات، مشرقی شعرٕ ذات، یَتھ منٛز أکسٕے موضوعَس پٮ۪ٹھ کَتھ چھِ گژھان۔ مثال دِمہٕ بہٕ تۄہہِ، اَسہِ اَکھ شٲعر اگر لیکھِ أکِس کُلِس پٮ۪ٹھ نظم، سُہ ییٚلہِ سُہ کُلِس پٮ۪ٹھ نظم لیکھِ، سُہ کَرِ اَمہِ کٮ۪ن موٗلَن ہٕنٛز ذِکِر، اَمہِ کٮ۪ن پوشَن ہٕنٛز ذِکِر، اَمہِ کٮ۪ن لنٛجَن ہٕنٛز ذِکِر، اَمہِ کٮ۪ن پَنہٕ ؤتھرَن ہٕنٛز ذِکِر۔ گوٚو، یِمَن الگ الگ چیٖزَن پٮ۪ٹھ بَنایہِ سُہ الگ الگ شعر۔ مگر ییٚلہِ أسۍ کُلہُم پٲٹھۍ پَتہٕ وٕچھو، اَتہِ آسہِ یہِ کُلِچ ذِکِر گژھان۔ گوٚو، موٗل چھِ، لنٛجہِ چھِ، پَنہٕ ؤتھٕر چھِ، مٮ۪وٕ چھِ، پوش چھِ۔ ییٚلہِ أسۍ یِم سٲری چیٖز وٕچھو، یِم چھِ سٲری چیٖز اَکی کُلِکۍ۔ گوٚو، اَکی کُلِکۍ، یہِ آسہِ یہِ نظم، گوٚو، یہِ آسہِ کُلِسٕے پٮ۪ٹھ بَنیمٕژ۔ اَتھ منٛز، ہُم چھِ اَمہِ نظمہِ ہٕنٛدۍ مُختٔلِف جُز۔ گوٚو، ییٚلہِ مُختٔلِف جُز رٔلِتھ اَکھ کُل چھُ بَناوان، تَمہِ مطلب گوٚو، سُہ چھُ اَکھ نظمہِ ہٕنٛدِس صوٗرتَس منٛز اَسہِ برٛونٛہہ کُن یِوان۔ یُس یہِ نظم چھےٚ، یہِ چھِ لیٚچھمٕژ وادی کٔشیٖرِ ہٕنٛدۍ أکۍ بٔڑۍ بار شٲعر، یَس أمِس ناو چھُ رحمان راہی صٲب۔ رحمان راہی صٲب زاے 1905 عیٖسویَس منٛز وازپورِ سرینگرٕ۔ تِمو چھِ واریاہ کِتاب لیٚچھمٕژ۔ تِمن چھُ سیاہ رُدٕ جارٮ۪ن پٮ۪ٹھ اکھ بوٚڑ بار ایوارڈ گیان پیٖٹھ تہِ توٚرمُت۔ تِہٕنٛز شعر شنٲسی، کٲشِر شٲعری تہٕ وزنُک صوٗرتحال، نوروزِ صبا، کہوٹ، یِم چھِ تٔمۍ سٕنٛز مشہوٗر کِتابہٕ۔ ؤلِو ٹاٹھیو بچو، آز دِمو أسۍ تٔمۍ سٕنٛزِ نظمہِ سام، کٲشِر زبان، کٲشِرٮ۪ن ہٕنٛز ترجمان، کٲشِر زبان، کٲشِر زبان، کٲشریتُک وٲحِد نِشان، کٲشِر زبان، کٲشِر زبان۔ نیٖلہٕ ناگٕچ رازدان، وید کالٕچ پٲرزان، نار گناڈیُن ژھٹان، نوٗر شتھی کنٹھُن پرنان۔ گوٚو، یہِ چھُ ییٚمہِ نظمہِ ہُنٛد گۄڈٕنیُک بند۔ ؤلِو، اَتھ ہٮ۪مو سام۔ یہِ چھُ وَنان کہِ کٲشرٮ۪ن ہٕنٛز وٲحِد ترجمان اگر نُمٲیندگی چھِ کران، سۄ ہسا چھِ سٲنۍ زبان، سٲنۍ زبان یعنی کٲشِر زبان۔ أسۍ چھِ تیٚلہِ کٲشِرۍ، ییٚلہِ اَسہِ زبان کٲشِر چھِ، ییٚلہِ أسۍ کٲشُر بولان چھِ۔ یہِ چھُ کٲشریتُک، کٲشُر مطلب گوٚو کٲشُر تہذیٖب، کٲشُر کلچر، اَمیُک اگر پرزناوُن نِشان چھُ، تیٚلہِ چھُ سُہ اَکُے پرزناوُن نِشان۔ گوٚو کُنہِ قومَس یُس اَہم پرزناوُن نِشان چھُ آسان، سُہ چھِ تَمِچ زبان آسان۔ یِتھَے کٔنۍ چھِ کٲشرِ قومٕچ وٲحِد پرزناوُن نِشان اگر چھُ، سُہ چھِ کٲشِر زبان۔ نیٖلہٕ ناگٕچ رازدان۔ نیٖل چھُ اوسمُت اکھ بوٚڑ بار بادشاہ، اکھ رازٕ۔ تٔمۍ سٕنٛز رازدٲنی اوس ناو نیٖلہٕ ناگ۔ سُہ چھُ اوسمُت ییٚتھۍ کٔشیٖرِ منٛز۔ گوٚو تَمِچ یُس یہِ ہسٹری چھِ، سُہ چھُ اَسہِ کٲشِر زبٲنۍ منٛز، کٲشرِس قومَس منٛز میلان۔ وید کالٕچ پٲرزان۔ گوٚو وید کال چھُ سُہ کال، سُہ دور اوسمُت، ییٚلہِ ویدن ہٕنٛز حکوٗمت ٲس، ییٚلہِ ویدن ہٕنٛز حُکمرٲنی ٲس کٔشیٖرِ پٮ۪ٹھ۔ نار گناڈیُن سا نہ، گناڈے چھُ اکھ بوٚڑ بار عٲلِم اوسمُت۔ گناڈے چھُ اوسمُت اکھ کٲشُر عٲلِم، ییٚمۍ اکھ مشہوٗر کِتاب برہت کتھا چھِ لیٚچھمٕژ۔ یہِ یِتھَے کٔنۍ چھُ نوٗر شتھی کنٹھُن پرنان۔ شتھی کنٹھ تہِ چھُ اکھ بوٚڑ بار کٲشُر عٲلِم اوسمُت، کٲشُر شٲعر اوسمُت، ییٚمۍ مہانوِ پرکاش لیٚچھمٕژ چھِ۔ گوٚو تِہُنٛد یُس فلسفہٕ چھُ، تِہنٛدۍ فلسفن چھُ پوٗرٕ عالمس گاش دیُتمُت، پوٗرٕ دُنیاہس گاش دیُتمُت۔ گوٚو أسۍ چھِ، یِم أسۍ کٲشِرۍ چھِ، أسۍ چھِ پتہٕ بٔڑۍ۔ پتہٕ بٔڑۍ مطلب گوٚو، اَسہِ چھُ اکھ بوٚڑ بار سرمایہِ سانہِ ہسٹری، یُس پوٚت پس منظر چھُ سانہِ کٲشِر زبٲنۍ ہُنٛد، سانہِ کٲشِر قومُک، سُہ چھُ واریاہ تھوٚد، سُہ چھُ واریاہ بوٚڑ۔ سٲنۍ کٲشِر زبان چھِ 5000 ؤری پرٛٲنۍ زبان، ہندوستٲنی زبانن منٛز ساروی کھۄتہٕ پرٛٲنۍ زبان۔ یِتھَے کٔنۍ یِم ییٚتہِ عٲلِم چھِ ؤتھمٕتۍ، یعنی آنند وردھن ہیوٗ عٲلِم، شتھی کنٹھ ہیوٗ عٲلِم، یا گناڈے ہیوٗ، شیخ العالم علیہ رحمہ یا لل دٮ۪د ہِش، یِمو چھُ پوٗرٕ عالمس پننہِ شٲعری سۭتۍ، پننہِ فلسفہٕ سۭتۍ گاش دیُتمُت۔ ؤلِو بیٛاکھ بند پرو ییٚمہِ نظمہِ ہُنٛد۔ شامس سۄندرِنۍ گۄن گٮ۪وان، مٔژ مدیٖنٕچ نعت خوان، ارجنس گیٖتا پران، یا علی مولا سران۔ گوٚو رحمان راہی، یُس یہِ شٲعر، ییٚمہِ کٲشِر زبان نظمہِ ہُنٛد شٲعر چھُ، سُہ چھُ وَنان، شامس سۄندرِنۍ گٮ۪وان، یُس کٲشِر زبان چھِ، شامس سۄندر چھِ وَنان بھگوان کرشن سُنٛد ناو چھُ یہِ۔ یہِ چھُ بھگوان کرشن سُنٛد بیٛاکھ ناو۔ گوٚو بھگوان کرشن سُنٛد یِم تہِ لیٖلا گو شٲعر چھِ، تِم چھِ پننہِ لیٖلایَن منٛز بھگوان کرشن سٕنٛدۍ تعریٖف کران۔ یِتھَے کٔنۍ مٔژ مدیٖنٕچ نعت خوان۔ گوٚو کٲشرٮ۪و شٲعر چھِ لیکھمٕتۍ اکھ بہتریٖن نعت چھِ لیکھمٕتۍ کٲشرٮ۪و شٲعر۔ گوٚو نعتن ہُنٛد اکھ سرمایہِ چھُ سانہِ زبٲنہِ منٛز۔ اَسہِ ییٚلہِ کانٛہہ نعت خۄش چھُ کران، أسۍ چھِ سُہ گُنگُناوان۔ گوٚو سُہ چھُ آسان پننہِ اَسہِ زبٲنہِ منٛز، پننہِ کٲشرِ زبٲنہِ منٛز۔ یُس یہِ کٲشِر زبان چھُ، یُس یہِ پنٕنۍ مادری زبان چھُ، یُس یہِ پننہِ ماجہِ زٮ۪و چھُ، یہِ چھِ سٲنِس دِلس تھپھ دِوان۔ کیٛازِ چھِ دِوان؟ تِکیٛازِ یہِ چھِ أسۍ بولان، یہِ چھِ سانٮ۪ن رگن رگن تہٕ نبضس نبضس منٛز آسان۔ بچو، ارجنس گیٖتا پران، یا علی مولا سران۔ ارجن یُس چھُ، ارجن چھُ مہابھارت جنگُک اکھ بوٚڑ بارٕ ہیٖرو اوسمُت۔ أمِس چھِ بھگوان کرشنن گیٖتا ؤنمٕژ۔ یِتھَے کٔنۍ یا علی، حضرت علی کرم اللہ تعالیٰ وجہہ اوس خلفائے راشدین منٛز ژوٗرِم خلیفہٕ، یہِ اوس امام حسن تہٕ امام حسین بابہٕ صٲب۔ گوٚو، أہنٛز ذِکِر تہِ چھِ اَسہِ یَتھ کٲشِر زبٲنۍ منٛز میلان۔ أہنٛز، یہِ ہسا یہِ، تعریٖف، أہنٛدۍ توصیٖف، أہنٛز ہِسٹری، أہُنٛد سورُے کینٛہہ، سُہ چھُ کٲشرٮ۪و شٲعرو، سُہ چھُ کٲشرٮ۪و عٲلمو گاشرومُت سانہِ زبٲنۍ منٛز۔ یِتھَے کٔنۍ گیان لل دٮ۪دِ ہُنٛد سران، نُندٕ رِشِس رۄژران قرآن، بڈشاہس ٲہی کران، حُبیُن حُب بٲگراوان۔ گوٚو گیان، گوٚو علم، یُس لل دٮ۪د چھُ، لل دٮ۪د ہٕنٛدٮ۪ن واکھن منٛز چھُ یا نُندٕ رِش سٕنٛدٮ۪ن شُرکھٮ۪ن منٛز چھُ۔ نُندٕ رِش چھُ یِم قرٲنی آیات چھِ، یِم اللہ تعالیٰ سٕنٛدۍ فرمان چھِ، تِم چھِ شیخ العالمن پننہِ شٲعری منٛز، پننٮ۪ن شُرکھٮ۪ن منٛز پوٗرٕ پٲٹھۍ پھِرمٕتۍ۔ گوٚو، ییٚمہِ ساتہٕ أسۍ شُرکھ چھِ پران، ییٚمہِ ساتہٕ أسۍ تٔمۍ سٕنٛز شٲعری سام چھِ ہٮ۪وان، اَسہِ چھُ یُس یہِ قرآن چھُ، یُس احادیث چھُ، تِم چھِ اَسہِ اَصٕل پٲٹھۍ پننہِ زبٲنۍ منٛز سمجھ یِوان۔ چوٗنٛکہِ یَتھ دورَس منٛز شاہ ہمدان کٔشیٖرِ آو، تٔمۍ أنۍ پانَس سۭتۍ 700 سادات۔ تِمو یُس ییٚتہِ اِسلامُک پرچار کوٚر، سُہ کوٚر تِمو فارسی زبٲنۍ منٛز۔ مگر فارسی زبان ٲس نہٕ کٲشِرۍ لُکَن سمجھ یِوان کینٛہہ۔ ییٚمہِ ساتہٕ پتہٕ کوٚر تِمو سُے مِشن حوالہٕ شیخ العالمس۔ شیخ العالمن تور یہِ اسلامُک فلسفہٕ اَسہِ کٲشِر زبٲنۍ منٛز فِکرِ۔ اَسہِ چھُ سمجھ یِوان، وٕنکیٚنس تہِ چھِ سٲنۍ عٲلِم، سٲنۍ مُبلِغ اَسہِ کٲشِر زبٲنۍ منٛز یِم آیات، یِم قرٲنی آیات، یِم سٕنٛدٮ۪ن شُرکھٮ۪ن منٛز، یہِ ہسا یہِ سمجھاوان۔ بڈشاہس ٲہی کران۔ بڈشاہ چھُ زین العابدین بادشاہس ونان۔ أمۍ سُنٛد دور چھُ اوسمُت 1420 پٮ۪ٹھٕ 1470 دور۔ یہِ دور چھُ آسان کٲشِر زبٲنۍ منٛز، کٲشِر زبٲنۍ چھُ اتھ دورس منٛز واریاہ فروغ میوٗلمُت۔ کٲشِر زبٲنۍ چھُ اتھ دورس منٛز واریاہ وۄتھٕ بوٚر میوٗلمُت۔ یہِ چھُ اوسمُت واریاہ یِمن کٲشرٮ۪ن شٲعرن عزت احترام کران، تہٕ اتھ دورس منٛز چھُ سٲنِس کلچرس واریاہ پوچھر لوٚگمُت۔ حُبیُن حُب بٲگران، حُبی گوٚو حُب اللہ نوشہری، ییٚمۍ سُنٛد لول، ییٚمۍ سُنٛد ماے، تٔمۍ سٕنٛدٮ۪ن شعرن منٛز اَسہِ تامَتھ ووت۔ تہٕ لاسٹ، ییٚمیُک ٲخری بند چھُ، زوٗنہِ ہُنٛد مالیُن تھٮ۪کان، لول محموٗدس سزان، أرنہِ ہُنٛد یٔنٛدٕر نژان، کرشنہٕ سٕنٛز لیٖلا پران، کُنٛگ رٔسٕل میٖرٕنۍ اسان، ساز مہجوٗرٕنۍ وزان، پرٛانہِ زگتُک داستان، سانہِ پگہٕچ پاسبان۔ ٹاٹھیو بچو، یُس زوٗن چھُ، زوٗن چھِ أسۍ حبہٕ خوتوٗنۍ ونان۔ حبہٕ خوتوٗن ٲس اکھ مشہوٗر معروٗف شٲعر۔ وٲرِوٮ۪ن سۭتۍ وارٕ چھَس نوچار کر میون مالِنہِ ہو، أمۍ سُنٛد مشہوٗر بٲتھ۔ یِتھَے کٔنۍ چھُ، یہِ چھِ ٲسمٕژ یوسف شاہ چک سٕنٛز خاندارِنۍ، آشِنۍ چھِ ٲسمٕژ یہِ تٔمۍ سٕنٛز۔ اچھا، أمۍ چھُ یِمَن پنٛنٮ۪ن لولہٕ بٲتَن منٛز پنٛنہِ مالِنِچ تہِ ذِکِر کٔرمٕژ، وٲرِوِچ تہِ ذِکِر کٔرمٕژ۔ أمۍ سٕنٛز شٲعری چھِ اَسہِ واریاہ خۄش کران۔ سٲنۍ گُلوکار چھِ أمۍ سٕنٛز شٲعری، یہِ ہسا یہِ، گٮ۪وان۔ گوٚو، أمۍ چھِ کٔرمٕژ باوَتھ سانہِ کٲشِر زبٲنۍ منٛز۔ گوٚو، کٲشِر زبٲنۍ منٛز آو أمۍ سُنٛد یُس سُہ شٲعری ہُنٛد ناگراد اوس، سُہ آو اَسہِ تام، ووت سُہ کٲشِر زبٲنۍ منٛز، پنٛنہِ زبٲنۍ منٛز، پنٛنہِ مادری زبٲنۍ منٛز۔ لول محموٗدس سزان، گوٚو، محموٗد گامی سٕنٛز یُس شٲعری چھِ، سۄ ہسا وٲژ اَسہِ تامَتھ کٲشِر زبٲنۍ منٛز۔ أرنہِ ہُنٛد، أرنہِ گوٚو أرنہِ مال۔ کرشنہٕ سٕنٛز لیٖلا۔ لیٖلایہِ گٔے یِتھ کٔنۍ أسۍ نعتن منٛز ٹیٚچھنہٕ نبی سٕنٛز تعریٖف کران چھِ، یِتھَے کٔنۍ لیٖلایہِ منٛز دیوی دیوتا ہٕنٛز تعریٖف آسان، بھگوان سٕنٛز تعریٖف آسان۔ کۄنٛگ رسل میٖرٕنۍ، کۄنٛگ چھُ وَنان رسل میٖرَس ٲس بِلاوُڈ، محبوبہ، تٔمِس اوس ناو کۄنٛگ۔ ساز مہجوٗرٕنۍ بٲتھ۔ گوٚو مہجوٗرُن یِم بٲتھ، یُس فلسفہٕ اَسہِ تام ووت، سُہ ووت اَسہِ کٲشِر زبٲنۍ منٛز۔ پرٛانہِ زگتُک داستان سانہِ پگہٕچ۔ گوٚو پرٛون زگت چھِ وَنان دُنیاہَس۔ گوٚو سانہِ یِم پرٛٲنِس دُنیاہٕچ یُس ہِسٹری چھِ، یُس جغرافیہ چھُ، سُہ وٲژ اَسہِ کٲشِر زبان۔ اَسہِ تامَتھ کٲشِر زبٲنۍ منٛز، یہِ چھِ، کٲشِر زبان چھِ سانہِ پگہٕچ پاسبان۔ گوٚو سانہِ اگر کُنہِ قومَس کانٛہہ پہچان چھِ دِوان، سُہ پرزناوُن نِشان چھُ آسان، سُہ چھُ شناخت چھِ آسان تَس پنٕنۍ زبان۔ گوٚو یُس یہِ نظم چھُ، اَتھ منٛز چھِ کٲشِر زبٲنۍ ہٕنٛز عظمت، کٲشِر زبٲنۍ ہٕنٛز اہمیت بڑٕ زبر پٲٹھۍ آمٕژ وٮ۪ژھناونہٕ۔ تہٕ ساروی کھۄتہٕ اہم کَتھ چھِ یہِ کہِ کٲشرٮ۪ن ہُنٛد، کٲشرٮ۪و یُس علم تہٕ فلسفہٕ پٲدٕ کوٚرمُت چھُ، تخلیٖق کوٚرمُت چھُ سٲنِس پرٛٲنِس زمانَس منٛز، ییٚمہِ سۭتۍ، یَتھ بہٕ دعویٰ چھُس کران کہِ أسۍ چھِ پَتہٕ بٔڑۍ، مطلب یہِ آنند وردھن ہیوٗ، شتھی کنٹھ ہیوٗ، گناڈے ہیوٗ، شیخ العالم ہیوٗ، لل دٮ۪د ہیوٗ، سُہ فلسفہٕ ووت اَسہِ، تِم فلسفن دیُت پوٗرٕ دُنیاہَس گواش۔ گوٚو، اَسہِ چھِ کینٛہہ، یَتھ نظمہِ منٛز چھُ مُختٔلِف شٲعرَن ہٕنٛز ذِکِر آمٕژ کرنہٕ، یَتھ منٛز شیخ العالمہٕ سٕنٛز چھِ ذِکِر، لل دٮ۪دِ ہُنٛد، مہجوٗر، رسول میٖر، محمود گٲمی، حبہ خوتوٗن، ارنِوال، حبیب اللہ حبی۔ یِم چھِ اہم شٲعر تِم، یِہٕنٛز ذِکِر یَتھ نظمہِ منٛز چھِ آمٕژ کرنہٕ۔ یِتھَے کٔنۍ یِم بٔڑۍ عٲلِم چھِ سٲنِس قومَس منٛز پٲدٕ گٔمٕتۍ، تِم چھِ ٲسمٕتۍ، شتھی کنٹھ چھُ اوسمُت، گناڈے چھُ اوسمُت، یِتھَے کٔنۍ شیخ العالم یا لل دٮ۪د ہِش چھِ ٲسمٕتۍ۔ یِتھَے کٔنۍ ییٚمِس بادشاہ سٕنٛز ذِکِر چھِ آمٕژ کرنہٕ یَتھ نظمہِ منٛز، سُہ چھُ بادشاہ اوسمُت۔ تہٕ گوٚو اَسہِ کٔر یِمَن یَتھ نظمہِ منٛز وٕچھ اَسہِ مُختٔلِف شٲعر وٕچھ اَسہِ، تِہٕنٛز شٲعرانہ عظمت، کینٛہہ عٲلِم، یا یَتھ منٛز چھِ آمٕژ لیٖلایہِ ہٕنٛز ذِکِر کرنہٕ، نعتٕچ ذِکِر کرنہٕ۔ گوٚو نعت یا لیٖلا یا بہتریٖن شٲعری یُس سٲنۍ زبٲنہِ منٛز چھُ، سُہ وٲژ اَسہِ پننہِ کٲشِر زبٲنہِ منٛز۔ تہٕ ٹاٹھیو بچو، مےٚ چھِ اُمید کہِ تۄہہِ آسیو یہِ لیکچر پوٗرٕ پٲٹھۍ سمجھ آمُت، تۄہہِ آسیو یہِ نظم پوٗرٕ، مےٚ کٔر تۄہہِ پوٗرٕ پٲٹھۍ اَمِچ، مطلب، یُس سُہ اَمِچ کوٗج چھِ، اَمِچ پوٗرٕ مغز اَمیُک نظمہِ ہُنٛد چھُ، سُہ تۄہہِ تام واتناونٕچ کوٗشِش کٔر مےٚ۔ اُمید چھِ کہِ تۄہہِ یِیو یہِ نظم پوٗرٕ پٲٹھۍ سمجھ۔ تہٕ أزکہِ خٲطرٕ گوٚو یُتُے۔ اللہ حافظ۔